"ولا تباشروهن وأنتم عاكفون في المساجد"، یعنی اعتکافس متعلق یہِ تہِ چھُ اَسہِ اَنٛد ہٮ۪تھ ترٛوومُت۔ اَتھ پٮ۪ٹھ تہِ چھُنہٕ اَسہِ نظر شظر کینٛہہ۔ قرآنِ پاک چھُ فرمان، ییٚلہِ تُہۍ اعتکافس دوران ٲسِو آسان، تُہۍ مہٕ ٲسِو پننٮ۪ن خاندارنٮ۪ن نِش گژھان کینٛہہ، یا خاندارنہِ مہٕ ٲسِن یِوان خاندارن نِش کینٛہہ۔ یہِ گژھُن چھُ ہُہ گژھُن، بیٛاکھ گوٚو مُلاقات کرُن۔ تتھ منٛز چھُ علماو اجازت تھوٚومُت، کتھ صوٗرتس منٛز، تِم حدوٗد چھِ الگ، البتہ یہِ چھُ ہُہ مُلاقات کرُن۔ یہِ گوٚو اِشارٕ نماز یِتھَے کٔنۍ صحیح کہِ ییٚلہِ تُہۍ اعتکافس دوران ٲسِو، پننٮ۪ن خاندارنٮ۪ن نِش گژھِ نہٕ گژھُن۔ اور یُس یہِ اعتکاف چھُ، اَمہِ خٲطرٕ آو وعدٕ ہٮ۪نہٕ کس؟ حضرت ابراہیم، حضرت اسماعیل علیہ السلامس۔ قرآنِ پاک چھُ بیان کران، یہِ چھُ سورہ بقرٕچ آیت، اور بیٛاکھ آیت مبارکہ چھِ سورہ بقرہ منٛز، "وَعَهِدْنَا إِلَىٰ إِبْرَاهِيمَ وَإِسْمَاعِيلَ أَن طَهِّرَا بَيْتِيَ"۔ وعدٕ آو ہٮ۪نہٕ حضرت ابراہیم علیہ السلامس، حضرت اسماعیل علیہ السلامس، "أن طهرا بيتي"، تُہۍ ٲسۍزیو میون گرٕ پاک تھاوان۔ تُہۍ ٲسۍزیو میون گرٕ پاک تھاوان۔ وٕچھِو پیغمبرن ہٕنٛز کٲم۔ اَسہِ نہٕ خیالٕے۔ أسۍ دُنیاہَس سۭتۍ مَس اوٚگ نہٕ خیال کینٛہہ۔ ییٚتہِ 60 ؤری، 80 ؤری، ییٚلہِ سُہ طوٗفان کَڑِ 100 ؤری أزکِس دورَس منٛز، ییٚلہِ طوٗفان گژھِ، تیٚلہِ کَڑِ سُہ 100 ؤری، تو پَتہٕ تہِ چھُ ابداً ابدا زندگی منٛز گژھُن۔ یَتھ خٲطرٕ چھِ ییٖژ تیٲری کران، اگر أمِس کمرٕچ ضروٗرت آسہِ، یہِ چھُ ژور کمرٕ بناوان۔ اگر أمِس اَکہِ لباسٕچ ضروٗرت آسہِ، یہِ چھُ 10 لباس تھاوان، اور ییٚمہِ دُنیاہٕچ چھِ أمِس فِکر، یَتَس 60 ؤری چھِ گُزارٕنۍ، اور یَتَس ابداً ابدا زندگی چھِ گُزارٕنۍ، یَتَس ہمیشہِ ہمیشہِ روزُن چھُ، اور تورُک چھُنہٕ تٔمِس کانٛہہ خیال۔ اور اَسہِ پَزِ تھوڑا بہت ہنا سونٛچُن، أسۍ ہے اللہ تعالیٰ ہن دُنیاہَس منٛز سوٗزۍ، کَمہِ خٲطرٕ سوٗزۍ؟ سانہِ ذِمہٕ کُس کٲم ٲس، أسۍ چھا سُہ کٲم برابر کران کِنہٕ نہ؟ گویا وعدٕ آو ہٮ۪نہٕ حضرت ابراہیم علیہ السلامس، اسماعیل علیہ السلامس، تُہۍ ٲسِو میون گرٕ پاک تھاوان۔ یہِ مسجد شریف پاک تھاوُن چھُ، یہِ چھِ کارِ انبیاء۔ اَسہِ چھُ گژھان بقولِ حقارت، کیازِ صُبحٲے چھُنہ تیٖل مٔتھِتھ نیران گرِ، أمِس گژھِ نہٕ گرد کھسُن کینٛہہ۔ یہِ چھُنہ صُبحٲے سفید قمیٖض لٲگِتھ گرِ نیران، أمِس گژھِ نہٕ اَتھ مَل پیوٚن کینٛہہ۔ یہِ چھُنہ صُبحٲے سِکِن ٹایِٹ لٲگِتھ گرِ نیران، یُس لاگُن تہٕ نہ لاگُن چھُ زندگی منٛز ہِشی کتھا۔ صُبحٲے لٲگِتھ چھُ یہِ نیران، أمِس گژھِ نہٕ اَتھ مَل پیوٚن کینٛہہ۔ أمِس چھُ حقارت گژھان مسجد شریفس ڈُوَن پھش دیُن۔ أمِس چھُ حقارت گژھان مسجد شریفس کُن یُن۔ فرمونس، تُہۍ ٲسۍزیو پاک تھاوان میون گرٕ، یعنی خانہ کعبہٕ۔ للطائفین، تِہنٛدِ خٲطرٕ یِم اتھ طواف کرن، والعاکفین، یِم اتہِ اعتکاف کرن، والرکع السجود، یِم اتہِ رکوع تہٕ سجود کرن، یعنی نماز پرن۔ تُہۍ تھٲیِو تھوڑا بہت دھیان۔ کارِ انبیاء چھِ مسجدِ ہٕنٛز صفٲیی کرٕنۍ۔ اکھ کٕہٕنٛدِ خٲطرٕ؟ تۄہہِ منٛز چھا سٲلِم ہُشارٕ کِنہٕ تُہۍ چھِو شۄنٛگِتھ؟ کٕہٕنٛدِ خٲطرٕ؟ للطائفین، یِم اتھ طواف کرن۔ یہِ ہٮ۪کو نہٕ أسۍ مسجد منٛز کٔرِتھ کینٛہہ، اتھ خٲطرٕ چھُ خانہ کعبہٕ ضروٗری۔ والعاکفین، بیٚیہِ اعتکاف کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، یہِ ہٮ۪کو أسۍ ییٚتہِ تہِ کٔرِتھ۔ اور یُس یہِ آیت مبارکہ چھِ، اَمہِ کِس استدلالس منٛز چھِ پتہٕ علماء فرمان، یہِ حُکم چھُ تمام مسجدن۔ گویا اعتکاف کرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ اَسہِ سبیٖل تھاوٕنۍ کٔرِتھ۔ والرکع السجود، بیٚیہِ یِم اتھ مسجد منٛز نماز پرن، رکوع کرن، سجود کرن، ذکر و اذکار کرن، قرآنٕچ تلاوت کرن، تِہنٛدِ خٲطرٕ چھِ اَسہِ یہِ مسجد پاک تھاوٕنۍ۔ اعتکافٕچ ترٛٲوتو کتھا، سون زمانہٕ چھُ یوٚت ووتمُت، اَسہِ چھُ پٮ۪وان رۄپیَس 10,000، رۄپیَس 20,000 پہاڑ کِس نفرس دِنۍ، ژٕ وَس سانہِ مسجد منٛز اعتکاف کرنہِ، یہِ حقارت چھِ سانہِ خٲطرٕ۔ أسۍ کٕمو مُسلمان چھِ؟ نبی کریم صلی اللہ علیہ وسلمس ٲس تیٖژ محبوب یہِ اعتکافٕچ عمل۔ اگر کُنہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلمس یہِ اعتکاف پھُٹان اوس، تِم ٲسۍ شوال کِس رٮ۪تس منٛز یہِ اعتکاف کران۔ بیٛاکھ رِوایت چھِ، ییٚمہِ ؤری ییٚمہِ دُنیا نقل کوٚرُکھ اور تَتھ ؤریَس منٛز کٔر نبی کریم صلی اللہ علیہ وسلمو زٕ اعتکاف۔ 20 دۄہَن بیٖٹھۍ اعتکافَس۔ اور بیٚیِس أکِس رِوایتَس منٛز چھُ آمُت کہِ اَکہِ ساتہٕ اوس نہٕ نبی کریم صلی اللہ علیہ وسلمَس طبیعت صحیح کینٛہہ، یعنی بٮ۪مار ٲسۍ، اور تِمن پھُٹ اعتکاف، اور پتہٕ پٔرۍ تِمو دوٚیمہِ ؤری زٕ اعتکاف 20 دۄہن۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرمان، نبی کریم صلی اللہ علیہ وسلم نیوٗ تشریف ابداً ابدا زندگی کُن، اور تَمہِ پتہٕ آسہٕ تٔمۍ سٕنٛز ازواج مطہرات یہِ عمل لگاتار کران۔ یتھ عملہِ پٮ۪ٹھ نبی کریم صلی اللہ علیہ وسلم سُنٛد دوام آسہِ، سُہ عمل کۭژاہ محبوب آسہِ تٔمۍ سٕنٛز زندگی منٛز۔ اور یہِ عمل چھِنہٕ صرف سانے یٲژ خٲطرٕ ٲسمٕژ کینٛہہ۔ تُہۍ وٕچھِو، ییٚلہِ حضرت ابراہیم علیہ السلامس وعدٕ آو ہٮ۪نہٕ، اسماعیل علیہ السلامس وعدٕ آو ہٮ۪نہٕ کہِ تُہۍ ٲسِو یہِ گرٕ پاک تھاوان، اکھ تِہنٛدِ خٲطرٕ یِم طواف کران، بیٚیہِ اعتکاف کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ اَمیُک مطلب گوٚو، اعتکاف اوس نہٕ أسی یٲتۍ چھِنہٕ کران کینٛہہ، بلکہِ برٛونٛہِم اُمت تہِ چھِ ٲسمٕژ اعتکاف کران۔ اور ییٖژ محبوب عمل کیٛازِ کرو أسۍ پننہِ زندگی منٛز ضایع؟